دَلا، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، کَچھِ وَچھِ چھے لٲگِتھ؟ تہٕ بہٕ چھُسو ترٛٹھ ؤلۍ ؤلۍ، مےٚ چھُ کَچھِ لٲگِتھ۔ بوز مولہٕ، ژٕ کَرَکھ کٲم، کَچھِ وَچھِ چھے لٲگِتھ ژےٚ؟ اَہَن، فُل۔ تمام چھُکھ فِٹ چھُکھ۔ کَتہِ چھِ ایٚر بیگ دِوان واپس کِہیٖنۍ؟ دیُتُن نہ، دیُتُن نہ، دیُتُن۔ یہِ گٔے ترٛیٚیِم آز، ہاں؟ گوٚبرا، ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ یہِ گٔے ترٛیٚیِم۔ تہٕ ژےٚ چھُسَے بہٕ وَنان، ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ کِہیٖنۍ نہ، بہٕ اوسُے بِہِتھٕے۔ دُہ کٮ۪ن ژۄن پٔہرَن چھُکھ ژٕ یَتھ کوٗن ترٛپنِس بیٚہوان، گوٚو یو اول، گوٚو یو اول۔ وۄتھ تھوٚد، کٲمہ کارا چھِ کَرِ ژےٚ یِتھ پٲٹھۍ لُکھ چھِ کران۔ ہے، مہ بَر ٹٮ۪نشَن، بہٕ چھُس نہ زینٲنی چھُس یَتھ پٲٹھۍ بہٕ۔ تہٕ مےٚ چھِ پَتہ بنٛگلہٕ چانی کمایہِ پٮ۪ٹھ بنوو مےٚ یہِ بنٛگلہٕ۔ ژٕ مہ بَر ٹٮ۪نشَن کٕہٕنۍ، ژےٚ چھُسَے بہٕ ییٚتہِ۔ ییٚلہِ ژےٚ پَنُن کوٚٹھ بیٚہی، پَتہٕ وۄتھِ میون۔ بہٕ چھُس دَپان، ژےٚ کر بیٚہی کوٚٹھ، پَتہٕ وٕچھ زِ ژٕ میون کوٚٹھ کِتھ کٔنۍ وۄتھِ ژٕ کَرَکھ میون کَتھ نہٕ تام۔ نہ، نیر ژٕ، نیر ژٕ۔ مےٚ چھے کامہِ رَژھا بازر تامَتھ، ہاں؟ نیر، نیر، نیر۔ یہِ گٔے ترٛیٚیِم آز۔ ہُمو دۄیو کوٚرُس بہٕ رِجٮ۪کٹَے تہٕ مگر یہِ ما ترٛاوَن بہٕ۔ أمِس کَرے بہٕ گۄڈٕ میسیج۔ فوٹو کٔرٕس، فوٹو تہِ کوٚر أمۍ سٮ۪نٛڈ، اَلَے۔ مگر یہِ چھِ زبردست، ہاں؟ یہِ کھسہِ گَرِکٮ۪ن تہِ پَسنٛد۔ ہُم آسہٕ نہٕ کِہیٖنۍ، تِم آسہٕ کرٛیٚہنہِ۔ تِمو ترٛایو گۄڈَے فوٹو، تِم کھسن نہٕ پانَس پَسنٛد کِہیٖنۍ۔ ژٕ وَن سا یِمَن بَلاے۔ مگر یہِ چھِ مےٚ رَچھِنۍ، ژےٚ سۭتۍ کَرٕ بہٕ نِکاح تہِ، ژٕ مہٕ بَر ٹٮ۪نشَن کٕہٕنۍ۔ اورٕ آسہِ مےٚ مول پَکان تہٕ شِٹ، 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 شِٹ۔ ہتا گوٚبریا، ہاے۔ ژٕ وَن تہٕ مےٚ گۄڈٕنٮ۪تھ اَکھ چیٖز، وَن تٔمۍ کیٛازِ چھی راتھ کیٛاہ تامَتھ ووٚنمُت؟ تٔمۍ ژےٚ یَو چوب چھِ دِنۍ بُٹہٕ کھۄرٕ سۭتۍ ؤژھِو ترٛٹھ ؤلۍ ؤلۍ۔ مےٚ کم سے کم سوٗزِ ہا ژٕ ییٚمہِ ٹوپہِ ہُنٛد عزت، ہاں؟ ہاں، ہاں۔ ییٚمہِ ٹوپہِ ہُنٛد عزت۔ کیٛاہ محمد؟ دربہٕ دٔرۍ کٔرۍ مےٚ یا ؤلۍ ؤلۍ، ہاں۔ کیٛاہ محمد؟ تٔمۍ کیٛازِ چھِ ژےٚ چوب دِتمٕتۍ؟ کٔمۍ، کٔمۍ، کٔمۍ؟ تٔمۍ کیٛازِ چھُ بُٹہٕ کھۄرٕ سۭتۍ دوٚگمُت اَپارِ؟ نہ، مےٚ ٲس پننہِ بے ادبی گٔیے۔ ہتا گٔیی کیٛاہ؟ ژٕ کیٛاہ چھُکھ کھسان؟ ژےٚ ووٚنُتھ مےٚ راتھ کیٛاہ تامَتھ بہٕ چھُس ییٚتٮ۪تھ کماوان، کیٛاہ ہو چھُ کماوان؟ بوز، ژٕ بوز میون، مےٚ لَگیو تٔمِس سۭتۍ پھٮ۪رن نوٚر۔ تٔمِس گوٚو نہٕ برداشت، ما چھِ أچھ مےٚ مٔچھ زٔروان۔ ژےٚ ووٚنُتھ نا پانہٕ تہِ اوترٕ، دوٚپُتھ سۄ چھِ کٲکۍ۔ مےٚ اوس برونٛٹھ بوٗزمُت دال میں کچھ کالا ہے، مگر یہِ چھِ دالٕے کرٛہِنۍ۔ ژٕ بوز گۄڈٕ، دالٕے کرٛہِنۍ۔ ژےٚ چھے نہٕ مےٚ پٮ۪ٹھ بروسہٕ۔ کیٛاہ؟ تو رژھ نہٕ، رژھ نہٕ۔ ژٕ چھُکھ ییٚتٮ۪تھ آسان خبر کیٛاہ موبایلَس پٮ۪ٹھ کران، وۄنۍ چھا پتہ کیٛاہ دٔلیٖلہ چھِ۔ وۄنۍ وَنے ژےٚ بہٕ کَتھ اَکھ۔ کیٛاہ؟ مولا، مےٚ چھِ پتہ ژٕ چھُکھ کُنی زٔنۍ، چھُکھا کِنہٕ نہ؟ تہِ چھُس بہٕ، تہِ چھُس۔ رَنان کُس؟ بٲے مان تہٕ ژٕ۔ ڈُوان کُس؟ بٕے۔ بانہٕ کُس چھلان؟ بٕے۔ گِلاس کُس چھلان؟ سُہ تہِ بٕے۔ پیالہٕ کُس چھلان؟ بٕے۔ چمچہٕ کُس چھلان؟ تو وۄنۍ سورُے کینٛہہ بٕے۔ چاے کُس کران؟ ژٕے وَنکھ وۄنۍ پِشاب تہِ کُس چھُ کران؟ نہ، ژٕ بوز گۄڈٕ میون، چاے کُس کران؟ چاے تہِ ہو بٕے۔ پَلو کُس چھلان؟ بٕے۔ بِستر کُس ترٛاوان؟ بٕے دۄدُس۔ تَوَے چھُسے ژےٚ بہٕ وَنان۔ آ۔ خبر ژےٚ چھُے تران سمجھ، بہٕ کیٛاہ چھُسے ژےٚ۔ او، تران چھُم پرٛٮ۪تھ کینٛہہ سمجھ۔ مےٚ توٚر چون سمجھ۔ ژٕ چھُکھ وَنان کٲشِر پٲٹھۍ مےٚ کر خانٛدر۔ تہٕ یِہے چھے ژےٚ ٹٮ۪نشن، وۄنۍ چھُس بہٕ منٛدچھٲنی پہن۔ ژےٚ چھے یِہے ٹٮ۪نشن۔ تو یوٚتَتھ تامَتھ بہٕ چھُس، توٚتَتھ تامَتھ والہٕ بہٕ کیٛاہ؟ مسلہٕ پانہٕ۔ تو مسلہٕ نہ ہٮ۪کہٕ نہٕ بہٕ وٲلِتھ۔ تیٚلہِ کیٛاہ والہٕ؟ بہٕ یہِ ننٛگرٕ بنہٕ پَتہٕ ؤسِو ترٛٹھ ؤلۍ ؤلۍ۔ دوٚپمَے محنت کر۔ اچھا۔ زٔمیٖن ترٛکھ کھنٛڈے چھُو لاگَے۔ دوٚپمَے، وۄنۍ چھے کانٛہہ نظرِ تَل کِنہٕ بٔلۍ؟ بہٕ ہاو۔ ہاو کوٚت تَلہ بہٕ ہاو۔ تیٚلہِ گژھان بہٕ پگہٕے تور کورِ منٛگہِ۔ ژٕ وٕچھ یہِ کۭژاہ سفید چھِ۔ ژٕ باقٕے ژھٕنۍ ژٕ ترٛاو سُہ ہوکُن، ژٕ وٕچھ سفیدی۔ ژٕ وٕچھ ژےٚ یہِ بُتھ اَتھِ کِنہٕ نہ۔ اَتہِ ہے ہو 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 ہو۔ تہٕ یہِ چھِ اَصٕل۔ چھا کِنہٕ یہِ چھِ برابر سۄ لَکٕس صابن۔ سفید۔ شیٖن۔ چھِنا؟ چھا کِنہٕ نہ؟ ایڈرَسا ویڈرَس چھِیا کِنہٕ گژھٕ یِتھَے پٲٹھۍ گۄڈٕنٮ۪تھ گامہِ گامَس پھیرنہِ؟ چھُنہ، وٕنہِ گٔے زٕے دۄہ۔ زٕے دۄہ گٔے؟ مےٚ چھُ گۄڈٕ مشوَرٕ پشوَرٕ کَرُن نا أمِس سۭتۍ۔ کَر مشوَرٕ۔ تہٕ میٛٲنۍ کٲم گٔے یہِ خانٛدر کَرُن۔ چھُنہ ٹھیٖک؟ مسلہٕ۔ ژٕ کَرَکھ کٲم۔ آ، مےٚ چھِ یِمَے چانہِ کامہِ أنٛزراونہِ۔ ژٕ بوز تہٕ گوٚو، ژٕ کیٛازِ نہٕ میون بوزان؟ دوٚدُس نا۔ پان وٕچھ، پان چھُکھ ژٕ مۄنٛڈ۔ مرد تہِ موٚنٛڈ۔ چھُکھ کِنہٕ نہ؟ مولا یۄس ژےٚ زنان ٲسٕے۔ اہن۔ کٲشِر پٲٹھۍ میٛٲنۍ۔ بوز، ژےٚ چھے پَے، تٔمِس تہِ کوٚرُتھ ژےٚ یِہوٚے کیٛاہ تام وٲرۍ داتھا۔ تٔمِس چھِ پَنٕنۍ غلطی، مےٚ کیٛاہ کوٚرُس؟ سۄ مَیہِ، تَتھ کیٛاہ کَرو؟ وۄنۍ ژھٕن ژٕ سٲرسٕے بَلاے۔ وۄنۍ ہووُے ژےٚ مےٚ فوٹو۔ ژےٚ آیہِ یہِ پَسنٛد پانہٕ؟ آ، یہِ چھِ چٲنۍ پَسنٛد؟ میٛٲنۍ پَسنٛد گٔے چٲنۍ پَسنٛد۔ چھا کِنہٕ نہ؟ آ، صحیح، صحیح۔ وۄتھ تھوٚد ژٕ نیر۔ ژٕ کَرَکھ نا کٲم؟ کیٛاہ؟ بیٚیہِ زینَکھ کینٛہہ، دَپان ہے، لُکھ چھِ زینان آز موبایلو پٮ۪ٹھ پونٛسہٕ۔ گوٚوُے کیٛاہ ژےٚ توتہِ؟ ژٕ چھُکھ وَنان تِتہِ زینہٕ بہٕ؟ کیٛاہ؟ تیٚلہِ ژٕ ترٛاو مےٚ مہربٲنی کٔرِتھ یِنو تہِ کَرَکھ، بہٕ اوسَے گِنٛدان۔ تِمو کُن زٔمیٖن۔ تیٚلہِ کَتھ چھُکھ وَنان؟ تِمو کُن زٔمیٖن، یہِ نہ حظ تِم لاگَن۔ نیر، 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 نیر ژٕ۔ مےٚ بَرناوَکھ جیل۔ نیر ژٕ، مہ بَر ٹٮ۪نشَن۔ پانہ مٲلۍ تہِ مون ہم۔ وۄنۍ کیٛاہ چھُ مےٚ پَرٕ ییٚتہِ؟ وۄنۍ چھُنہٕ کِہیٖنۍ، وۄنۍ چھُ أمِس وَننُے یوت تہٕ یہِ تہِ چھُ مٲنِتھ، فون وون تہِ چھُ یہِ کَران۔ وۄنۍ وَنہٕ بہٕ أمِس، بہٕ سوزکھے گَرِکۍ، ہاں؟ میسیجی کَرٕ بہٕ أمِس۔ ووٚن مےٚ یَتھ سنیپ چیٹَس زُو۔ أمی بَچووُس بہٕ، یِم ؤری اَکھ زٕ کٔڑۍ مےٚ أتھۍ پٮ۪ٹھ۔ نَتہٕ کَتہِ آسہٕ ہا بہٕ زِندٕ؟ بہٕ تہِ آسہٕ ہا موٗدمُت کَرتَن۔ آ، پَگاہ۔ وَلہٕ ٹھیٖک چھُ۔ ژَٹ سا پانہ، بہٕ کَرے گۄڈٕ مٲلِس آلو، ہاں؟ یہِ چھُ وَنان پَگاہ سوٗزُکھ گَرِکۍ۔ وَتھ سا تھوٚد۔ وَلہٕ ژٕ بہٕ وَنے ژےٚ کَتھ۔ رو ژےٚ وَنُن، وَلہٕ تھوٚس بہٕ أنٛدرٕ گژھان، یہِ چھُ ژےٚ چھِ پَے یہِ کیٛاہ وَنان؟ کیٛاہ؟ دَپان یہِ، تیٚلہِ سوزُکھ پَگاہ گَرِکۍ۔ پَگاہ؟ یہِ کَر ژٕ نٮ۪بر، ژٕ کیٛاہ کَران؟ بہٕ حظ چھَس بدلہٕ چیٖز سونٛچان، اگر بہٕ تور پَگاہ گژھٕ۔ ٹھیٖک۔ مگر مےٚ چھِ پَگاہ تھوڑا کامہِ رَژھ پَنٕنۍ۔ کیٛاہ چھِ؟ مےٚ باسان کٲلۍکٮ۪تھ وَنو، کٲلۍکٮ۪تھ اگر مےٚ ووٚنمُت کٲلۍکٮ۪تھ۔ ژےٚ چھِ پَے یہِ کَتھ پٮ۪ٹھ چھِ؟ اَتھ وَنان سنیپ چیٹ۔ ژٕ چھُکھ وَنان کٲلۍکٮ۪تھ، بٔلکِس راتسٕے منٛز نِیہِ بیٚیہِ کٲنٛسہِ۔ اَہَن، بروسہٕ ما چھُ؟ بروسہٕ ما چھُ؟ بروسہٕ یہِ چھُ سنیپ چیٹ۔ اَتھ چھُ پیوٚمتُے ناو سنیپ۔ Snap chat. آ۔ تَوَے چھُسے نا بہٕ وَنان۔ یہِ چھُ، وٕچھ، تٔمۍ ووٚن نا، یہِ چھُ گژھُن، یہِ چھُ صُبسٕے گژھُن۔ یہِ نارٕ زوٚنگ اکھ ژھُنوٕ یِمن چیٹن ویٹن، کیٛاہ چیٹ چھُ اَتھ ناو؟ Snap chat. سُہ ترٛٹھ وٲلۍ۔ گۄڈٕنٮ۪تھ گٔژھ تٔمِس ترٛٹھ وَسٕنۍ، ییٚمۍ یہِ بَنوو، ہاں؟ بوز ٹاٹھے، یہِ کیٛاہ چھُ؟ اَتھ پٮ۪ٹھ ووٚنُے نا ژےٚ أمۍ، دوٚپنَے صُبحَس سوزُن۔ یہِ چھُ صُبحن گژھُن۔ اگر وۄنۍ اَکھ دۄہ، اگر اَتھ اَکھ دۄہ ترٛاوو، سنیپ چیٹ چھُ یہِ، یہِ نِیہِ أمِس کالَے بیٚیِس کُن ؤٹِتھ۔ اَہَن، یہِ چھُ اَتھ چھُ مسلہٕ یِہوٚے۔ وۄنۍ کَرَکھ ژٕ کٲم۔ تیٚلہِ چھُکھا وَنان صُبحَس گژھُن؟ صُبحن چھُ ضروٗری گژھُن۔ تیٚلہِ ٹھٔہر، بہٕ تَرَے بیٚیہِ۔ بیٚیہِ ٹھٔہر۔ کیٛاہ بہٕ تَرَے بیٚیہِ۔ ژٕ کیٛاہ کَرَکھ؟ کامہِ رَژھ کھنٛڈ۔ پِشاب ما آوُے؟ اچھا، نیر، لیٹرِن پٮ۪ٹھ۔ مےٚ توٚر نہٕ گۄڈَے سَمجھ، نیر۔ بہٕ کَرے ہُمِس فون، تٔمۍ تہِ کوٚر نہٕ اورٕ فون کِہیٖنۍ۔ توتہِ ووٚن نہٕ مےٚ تٔمۍ ویٖڈیو کال کَرنہٕ، سُہ کَرِ ہا رِشتَس نَکارٕے۔ بہٕ کَرٕ أمِس فون، پَگاہ سوٗزِ مول۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ تیٚلہِ سوزٕ ہا نا ژٕ پَگاہ مول۔ آ، یہِ پَگاہ ہے چھُ ضروٗری۔ تہٕ میٛٲنی درٛیو۔ چانی سرُک قسم۔ وَلہٕ کینٛہہ نہ چھُنہٕ۔ اَدٕ مےٚ زُو پَنُن۔ ژٕ وَن تہٕ مےٚ یہِ، بَتہٕ پھوٚلہ کھیوٚوتھا؟ نہ، وُنہِ نہٕ کِہیٖنۍ، ژےٚ کھیوٚوتھا؟ بَتہٕ کھیوٚو، مَما چھِ ٹھیٖک؟ اَہَن اَصٕل پٲٹھۍ۔ اچھا تُل بیٚہہ، ہاں، بہٕ چھُس تھوڑا آوُر۔ اچھا تُل بیٚہہ خۄدایَس حوالہٕ۔ اچھا تُل۔ بہٕ چھَس دَپان توتہِ چھُنہٕ مےٚ وَنان یہِ ویٖڈیو کال کَرٕ۔ أمِس گژھِ نا ہاس یوت ییٚلہِ میون بُتھ وٕچھِ۔ بہٕ چھَس گۄڈٕ کَم کرٛہِنۍ۔ وۄنۍ کَرے بہٕ کٲم، بہٕ دِمے ماجہِ نِش شپاتھ۔